رب فرماوان، مےٚ کٔرمو تُہۍ پٲدٕ أکسٕے مردس نِش، أکسٕے خاتوٗن نِش۔ ییٚلہِ انسان اتھ کتھِ سام ہیٚیہِ، یعنی تا عمر پننہِ زبٲنۍ پٮ۪ٹھ بُرٕ کلامے، یہِ کرِ نہٕ کٲنٛسہِ لیکھٕے، یہِ کرِ نہٕ کٲنٛسہِ ووہ ووہٕے، یہِ کرِ نہٕ کٲنٛسہِ سۭتۍ بد کلٲمی۔ کیازِ؟ أمِس ترِ پانے فکرِ، میرا باپ وہی ہے جو اس کا باپ ہے۔ کُنُے چھُنا، مول چھُنا کُنُے، تخلیق چھنا أکسٕے جایہِ پٮ۪ٹھ گٔمٕژ۔ اللہ تعالیٰ فرماوان، مول تہِ چھُو کُنُے، موج تہِ چھو کُنی۔ ییٚلہِ ژٕ وۄنۍ نیٚبرٕ کنہِ بازرس منٛز کٲنٛسہِ ماجہِ لیٚکھ کڑکھ یا کانٛہہ بُرٕ کلام ونکھ، تلہ ون میانہِ جوان، یہِ کٔمِس کٔڑتھ؟ دپ، یہِ کٔڑتھ پننے ماجہِ، یہِ کٔڑتھ پننے بیٚنہِ، یہِ کٔڑتھ پننِسٕے بٲیِس۔ کیازِ اللہ تعالیٰ فرماوان، انا خلقناکم من ذکر و انثی۔ دپان، بٕے چھُس تُہُنٛد خدا، ییٚمۍ تۄہہِ پٲدٕ کٔرنو أکسٕے مردس نِش، أکسٕے خاتوٗن نِش۔ اللہ تعالیٰ کران أتھۍ قرآن مجیدس منٛز برونٛٹھ کُن بیان، فرماوان، وجعلناکم شعوبا۔ دپان، امہِ پتہٕ بنٲومو مےٚ شعبہٕ۔ امہِ پتہٕ بنٲومو شعبہٕ، بنٲومو الگ الگ۔ یہِ گوٚو وٲنۍ محلہٕ، یہِ گوٚو نجار محلہٕ، یہِ گوٚو میانہِ جوانا یپٲرۍ رٲتھر محلہٕ، ہُہ گوٚو ہُپٲرۍ میانہِ جوانا بٹ محلہٕ۔ یہِ بنٲے الگ الگ خداین۔ رب فرماوان، وقبائل، امہِ پتہٕ بنٲومو قبیلہٕ۔ کیٛاہ بنٲومو؟ یہِ گوٚو فلٲنۍ قبیلُک، یہِ گوٚو فستٲنۍ قبیلُک، یہِ گوٚو فلٲنۍ۔ میانہِ خدایہِ، یہِ کیازِ بنٲیِتھ؟ دوٚپُن، امہِ موٗجوٗب بنٲومو نہٕ کینٛہہ تُہۍ کٔرِو یِمن پٮ۪ٹھ ناز۔ امہِ موٗجوٗب بنٲومو نہٕ کینٛہہ تُہۍ کٔرِو یِمن پٮ۪ٹھ فخر۔ امہِ موٗجوٗب بنٲومو نہٕ کینٛہہ تُہۍ زٲنِوُن بیٛاکھ کم پایہِ پنُن پان زانکھ اعلیٰ۔ اہن حض میانہِ خدایہِ، تیٚلہِ کیازِ بنٲوتھ یہِ ذات؟ بے کُمار بنووتھس تہٕ کیازِ؟ یے رٲتھٕر بنووتھن تہٕ کیازِ؟ یے وٲنۍ بنووتھن تہٕ کیازِ؟ یے ژےٚ بٹ بنووتھن تہٕ کیازِ؟ یے ژےٚ شیخ بنووتھن کیازِ؟ یے ژےٚ وگے بنووتھن کیازِ؟ اے میانہِ خدایہِ، ژےٚ بنٲیِتھ، پٲدٕ کٔرِتھ أکسٕے جایہِ، تخلیق کٔرِتھ أکسٕے جایہِ، وۄنۍ کیازِ تھٲیِتھ یِم الگ الگ شعبہٕ، الگ الگ ذات، الگ الگ قبیلہٕ؟ رب فرماوان، امہِ موٗجوٗب نہٕ کینٛہہ تُہۍ کٔرِو اکھ أکِس پٮ۪ٹھ فخر، تُہۍ کٔرِو اکھ أکِس پٮ۪ٹھ ناز۔ میانہِ خدایہِ، تیٚلہِ کیٛاہ؟ فرمووُن، لتعارفوا، مےٚ بنایہِ یِم زٲژ امہِ موٗجوٗب، مےٚ دوٚپ، تُہۍ یِیِو پانہٕ ؤنۍ پرزناونہٕ۔ تُہۍ کیٛاہ یِیِو؟ یہِ پرزناونہٕ یِیِو تُہۍ اکھ أکِس۔ ییٚتہِ اوس وٕنۍ بولان تۄہہِ برونٛٹھ کنہِ بلال صٲب۔ یہِ تہِ چھُ بلال صٲب، بہٕ تہِ چھُس بلال صٲبٕے۔ چھُنا؟ ناوس ما فرق کینٛہہ؟ ہے، اسہِ حض چھُ مسجد پاکس منٛز بلال صٲب۔ ہُمِس آو پٔتۍ کِنۍ لیکھنہٕ بلال احمد مصباحی۔ مےٚ آو پٔتۍ کِنۍ لیکھنہٕ بلال احمد کُمار۔ کُمار سۭتۍ تہٕ مصباحی سۭتۍ گٔے یہِ فرق۔ ذات بنٲو خداین، یہِ بنٲوٕن صرف امہِ موٗجوٗب، دوٚپُن، تُہۍ یِیِو پانہٕ ؤنۍ کیٛاہ؟ پرزناونہٕ۔ پہچان گژھِ تۄہہِ، تقدم نہٕ امیُک کینٛہہ۔ زٲژ ہُنٛد تقدم تھٲیزِ نہٕ۔ نہ۔ زٲژ ہُنٛد تھٲیزِ نہٕ تقدم کینٛہہ۔ رب چھُے دپان، تخلیقس منٛز چھُو تُہۍ برابر۔ تخلیقس منٛز چھُو تُہۍ، علمس منٛز چھُنہٕ برابر، عٲلم تہٕ جٲہِل چھُنہٕ برابر۔ نہ۔ ممبرس کھسہِ کُس؟ یا کھسہِ عٲلم تہٕ نتہٕ کھسہِ جٲہِل۔ مگر عٲلم تہٕ جٲہِل چھُنہٕ برابر، تخلیقس منٛز چھِ برابر۔ زٲژن پٮ۪ٹھ مہٕ کٔرِو تُہۍ فخر تہٕ ناز، بجن بجن بلڈنگن تہٕ گاڑٮ۪ن پٮ۪ٹھ مہٕ کٔرِو فخر تہٕ ناز۔ رب دپان، میٲنِس دربارس منٛز چھُنہٕ بجن زٲژن والٮ۪ن ویلیو کینٛہہ۔ میٲنِس دربارس منٛز چھُنہٕ بڑٮ۪ن بڑٮ۪ن پلنگن پٮ۪ٹھ بیہن والٮ۪ن ویلیو کینٛہہ۔ تیٚلہِ کیٛاہ؟ أتھۍ آیتس منٛز کران اللہ تعالیٰ برونٛٹھ کُن بیان۔ دپان، میٲنِس دربارس منٛز چھُ ویلیو ضروٗر، میرے دربار میں سلوٹ ضرور ہے، میرے دربار میں عزت ضرور ہے، میرے دربار میں وقار ضرور ہے۔ مولا کن کو؟ گوٚو؟ اللہ تعالیٰ فرماوان، "ان اکرمکم عند اللہ اتقاکم۔" دپان، ییٚتہِ حض چھُ ویلیو تِمن، ییٚتہِ حض چھُ عزت تِمن، ییٚتہِ حض چھُ مرتبہٕ تِمن، ییٚتہِ حض چھُ وقار تِمن۔ مولا کن کو؟ دپان، جو دنیا میں سب سے زیادہ اللہ کو ڈرنے والا ہوگا۔ کون ڈرتا ہے؟ کُس چھُ کھوژان ذاتِ ذوالجلال حضرت؟ تٔتھۍ ووٚن میٲنۍ وہاب صٲبن رحمت اللہ علیہ، دوٚپُن، یُس کھوٗژ ذاتس، یُس کھوٗژ تس کھوژِ، ادٕ گوٚو نہٕ جِن تہٕ انسان۔ دوٚپُن، تتہِ چھنہٕ جِنن تہٕ انسانن ہٕنٛز کتھے، تتہِ چھنہٕ عالمٕچ کتھے، تتہِ کھوژن جنگلٕکۍ سٕہہ تہِ۔ توے ٲسۍ ونان بزرگانِ دین ٲسۍ تِم تہِ یِمن سٕہہ ٲسۍ کھسٕنۍ۔ سوارِ آسہٕ، یِمن سرپھ ٲسۍ کوڑو بدلہٕ، چابُک بدلہٕ۔ یہ کیا تھا؟ یہِ کیٛاہ وجہ اوس؟ دراصل ٲسۍ یِم کھوژن وٲلۍ کٔمِس؟ یِم تہِ بنے تابع أمۍ سٕنٛدی۔ ہاں، یِم بنے أمۍ سٕنٛدۍ تابع، یُس کٔمۍ سُنٛد تابع بنیو؟ ذاتِ پاکہِ حضرت۔ تَلہ مےٚ ؤنِو، فی سبیل اللہ، یتھ جماعتس منٛز کُس چھُ واقعی کھوژان ذاتِ ذوالجلال حضرت اللہ؟ ییٚلہِ أسۍ نظر ترٛاوو، ییٚلہِ أسۍ نظر ترٛاوو، تیٚلہِ چھِ أسۍ سٲری امہِ نٮ۪بر کٲم کران۔ تقویٰ چھُ الگ اکھ چیٖز اکھ، پرہیزگٲری چھِ الگ اکھ چیٖز اکھ۔ اللہ تعالیٰ قرآن مجیدس اندر کران بیان، فرماوان، "ومن یتق اللہ یجعل لہ مخرجا۔" اللہ تعالیٰ فرماوان، یِم دُنیا منٛز چھِ مےٚ کھوژن وٲلۍ، یِمن دُنیا منٛز چھُ خوف کٔمۍ سُنٛد؟ تَلہ وَن سٲری، ذاتِ پاکہِ حضرت اللہ جل شانہ سُنٛد۔ رب فرماوان، یجعل لہ مخرجا، بہٕ چھُس تٕہٕنٛز وَتہٕ کران آسان، کُشادٕ کران، یَلہٕ کران، مٕژراوان تٔمۍ سٕنٛز وَتہٕ، ہاں؟ آسان کران تٔمۍ سٕنٛز وَتہٕ۔ کَتہِ؟ دُنیاہَس منٛز تہِ۔ تہٕ پتہٕ کیٛاہ فرموو اللہ تعالیٰ ہن اتھ قرآن مجیدس منٛز؟ فرموون، "وَيَرْزُقْهُ۔" دوٚپنَے، ژےٚ چھُ یا رِزقٕچ پریشٲنی، ژےٚ چھِ یا رِزقہٕ باپتھ پریشٲنی، ژےٚ ترٛووُتھ دُکان، دپان خریٖدٲری گٔژھٕم۔ رب چھُے دپان، بہٕ سوزے پانے، بوٚڑ خریٖدار چھُسے بٕے۔ بہٕ سوزے پانے، ولا بوٚڑ خریٖدار چھُسے بٕے۔ توے عثمان غنی ذی النورین رضی اللہ تعالیٰ عنہ یِوان در دربارِ جناب محمد رسول اللہ، عرض کران ڈٲڈِس نبی علیہ السلام، اے میانہِ نبی، بہٕ وندے زُو پنُن، پنٕنۍ دستِ مبارک تُلتو، یِم کٔرتو آسمانس کُن۔ کیازِ میانہِ عثمان، کیٛاہ دلیٖل، کیٛاہ وجہ؟ دپان، محبوبہ، مےٚ حض گٔژھ گژھٕنۍ رزقس ہنا کمی پٲنۍ، تھوڑا گوٚژھ مال کم پٲنۍ گژھُن۔ یار میانہِ، سٲری ونان مےٚ گوٚژھ مال بڑُن، لیکن ژٕ کیازِ ونان مےٚ گٔژھ مالس گژھٕنۍ کمی؟ دپان، محبوبہ، تیُتھ مزے چھُم نہٕ عبادتس لگان یُتھ مےٚ لگُن گوٚژھ، تیُتھ مزے چھُم نہٕ عبادتس باسان یُتھ مےٚ باسُن گوٚژھ۔ اللہ اکبر۔ تاجدارن ہیٚتۍ دستِ مبارک ہیوٚر کُن تُلٕنۍ، دعا ہیوٚتُن کرُن۔ اورٕ آو جبریل امین، دوٚپُن، میانہِ نبی، اللہ تعالیٰ چھُے فرماوان، اگر ژےٚ دعا کوٚرُتھ، مےٚ لگہِ نہٕ کٕہٕنۍ تہِ چارٕ عثمان غنی سٕنٛدِس مالس کمی کرنس، کیازِ چون دعا ہیٚکہٕ نہٕ رد کٔرِتھ یا رسول اللہ، چون دعا ہیٚکہٕ نہٕ رد کٔرِتھ میانہِ محبوبہ۔ اس لیے رب چھُے دپان، پنٕنۍ دستِ پاک تھاو پتھر، پنٕنۍ دستِ پاک تھاو بۄن کُن میانہِ نبی۔ دپان، اے جبریل، مےٚ چھُ ونان عثمان، میانہِ خٲطرٕ کر تہٕ دعا، مےٚ گٔژھ رزقس گژھٕنۍ ہنا کمی پٲنۍ، کم پٲنۍ گوٚژھ مال گژھُن۔ دپان، میانہِ محبوب، اللہ تعالیٰ چھُے فرماوان، عثمان غنی ذی النورین رضی اللہ تعالیٰ عنہس ون، دپُس، رب چھُے فرماوان، تیرے مال کو کبھی کمی نہیں ہوگی، بلکہ تیرا مال دن بدن بڑھتا جائے گا۔ دپان، اے جبریل، دوٚپنس، اے جبریل، کیازِ، کیٛاہ وجہ؟ دوٚپنس، میانہِ نبی علیہ السلام، اللہ تعالیٰ چھُے فرماوان۔ دپ جبریل امین چھُس ونان، اے میانہِ نبی، رب چھُے فرماوان، عثمان غنی چھُ کران مےٚ سۭتۍ کارٕبار۔ عثمان کٔمِس سۭتۍ کران کارٕبار؟ رب دپان، یُس مےٚ سۭتۍ چھُ کارٕبار کران، اس کے مال میں کمی کبھی نہیں آئے گی۔ حضرت فاطمہ رضی اللہ عنہا فرماوان، دپان، حضرت علی کرم اللہ وجہہ الکریم اوس اکہِ دۄہ مےٚ نِش بِہِتھ، فاطمہ ٲس بیٚیِس حسابس منٛز۔ کتھ منٛز؟ محرم کا مہینہ ہے، فاطمہ کا ذکر نہ ہو۔ فاطمہ رضی اللہ عنہا فرماوان، علی چھُ اکہِ دۄہ بِہِتھ مےٚ نِش، بہٕ چھَس مگر بیٚیِس حسابس اندر، یعنی یتھ أسۍ ونان چھِ پریگننٹ۔ فاطمہ چھِ بیٚیہِ حساب، بیٚیِس حسابس منٛز۔ اتھ منٛز چھُ ماجن بیٚنٮ۪ن ہُنٛد مزاج بدلان۔ یُس نہٕ یِمو وُمرِ چیٖز کھیوٚمُت آسہِ، یِم ژھانڈان امہِ ساتہٕ سُے چیٖز۔ یہِ چھِ فطرت۔ فاطمہ رضی اللہ عنہا فرماوان، مےٚ تہِ گوٚو امہِ دۄہ یِمن ایامن منٛز دٲن کھٮ۪نُک شوق۔ مےٚ گوٚو کیٛاہ کھٮ۪نُک شوق؟ علی کرم اللہ وجہہ الکریم، دٲن حض گوٚژھ۔ مگر یہِ چھُ سُہ علی المرتضیٰ کرم اللہ وجہہ الکریم، ییٚمِس تاجدارن فرمو، اے ابو تراب، اے میٚژِ پٮ۪ٹھ آرام تراون والہِ، غریٖب اوس نہٕ کینٛہہ، محتاج اوس نہٕ کینٛہہ، مسکیٖن اوس نہٕ کینٛہہ، بلکہِ عٲجزی ٲسٕس۔ کیٛاہ ٲس؟ عاجزی ٲس، انکسٲری ٲس۔ یِہوٚے فاطمہ ؤژھ علی المرتضیٰ ہس، اے علی، بہٕ کھٮ۪ما دٲن؟ دٲن ہا گوٚژھ مےٚ۔ علی المرتضیٰ دپان، وۄنۍ کیٛاہ کرٕ؟ نکار تہِ ہٮ۪کس نہٕ کٔرِتھ کینٛہہ۔ چندس ترٲوٕن نظر، درہم تہٕ دینار تہِ چھُنہٕ موجوٗد۔ درہم تہٕ دینار تہِ چھُنہٕ موجوٗد۔ یہِ ووٚتھ تہٕ درٛاو، أمۍ ہیوٚت أکِس یارس درہم وۄزُم، دوٚپُن، مےٚ دِکھ نا کینٛژھا وۄزُم دِکھ نا۔ فلٲنی فاطمہس پیوٚو دٲن کھٮ۪نُک مٲل۔ یہِ ووٚتھ تہٕ درٛاو، مٔلۍ ییٚلہِ اوٚنُن، اورٕ ییٚلہِ دٲن پکناوان گرٕ کُن، وتہِ سمکھیو مسافر۔ وتہِ سمکھیو بچہِ ہوٚت، وتہِ سمکھیو فاقہٕ گاہ انسانا۔ اے علی، دِکھ نا کینٛژھا، بہٕ چھُس بچہِ ہوٚت۔ علی المرتضیٰ دپان، کیٛاہ کرٕ؟ گرِ چھُم ژھونڈمُت فاطمہن دٲن۔ انہٕ ہا بدل، مگر پونٛسہٕ تہٕ درہم تہٕ دیار چھِم نہٕ کینٛہہ۔ یہِ تہِ چھُم بیٚیِس ہیوٚتمُت، کرٕ کیٛاہ؟ أمۍ تُل یہِ دٲن تہٕ دیُتُن کٔمِس؟ سٲیلس، مسافرس۔ فرماوان، گرٕ ووت ساروٕے اتھو۔ ییٚلہِ دروازٕ مُژروو، فاطمہن ترٲو نظر دستِ پاکس کُن، اتہِ وُچھُن علی المرتضیٰ سُنٛد دستِ پاک خٲلی۔ اندر بیوٗٹھ، سرِ مبارک ترٛووُن بۄن کُن۔ فاطمہ، مےٚ ہیٚچ نہٕ چٲنۍ فرمٲیش پوٗرٕ کٔرِتھ۔ دٲن انیم، وتہِ سمکھیو بچہِ ہوٚتا، مسافرا سمکھیو، مےٚ تُل یہِ دٲن تہٕ دیُتُم أمسٕے۔ فاطمہ ؤژھٕس، اے علی، کینٛہہ چھُنہٕ پرواے۔ اے علی، کینٛہہ چھُنہٕ غم، ژٕ کیٛازِ گوٚو غمگیٖن؟ یہِ چھُ أتی بِہِتھ، دۄنوَے بٲژ، دروازس گوٚو نیٚبٕرۍ کِنۍ دستک۔ دروازس گوٚو نیٚبٕرۍ کِنۍ دستک۔ ییٚلہِ دروازٕ مُژروو علی المرتضیٰ ہن، دپان، علی، یِمو سوٗزنَے نبی تاجدارن دٲن۔ ییٚلہِ علی المرتضیٰ دٲن گٔنٛزراوان، یِم چھِ نو۔ أمۍ کٔرۍ واپس، دوٚپنَس، میٲنۍ آسنَے نہٕ کینٛہہ۔ یِم آسنَے بیٚیہِ کٲنٛسہِ ہِنٛدۍ۔ دوٚپنَس، نہ حض اے علی، یِم حض چھِ چٲنی۔ دوٚپنَس، اگر میٲنۍ آسان، تیٚلہِ آسان 10 برابر۔ کٔژ؟ ہے، ایمان حض، ایمان۔ دوٚپنَس، اگر میٲنۍ آسانَے، تیٚلہِ آسانَے 10 برابر۔ مگر اے علی، یِم چھی نہٕ 10 کینٛہہ، یِم چھی نوَے، اے میانہِ یار۔ یہِ ووتُس واپس، اے علی مبارک، چٲنِس ایمانس سلوٹ، چٲنِس ایمانس۔ اے علی، یہ 10 برابر ہے۔ اکھ حض تھٲیمے مے ژوٗرِ کُن یا علی المرتضیٰ۔ دوٚپنَس، میرے رب کا وعدہ ہے، جو میرے راہ میں 1 روپیہ خرچ کرے گا، اس کو 10 روپیوں کا معاوضہ مل جائے گا۔ یا اوس ایمان، یا اوس تقویٰ، یا اوس پرہیزگاری، یا اوس خداے سُنٛد خوف۔ مگر ژٕ ییٚلہِ مسجد پاکس چھُ یِوان وننہٕ، تلہٕ حض یتھ کر تہٕ مدتھا، دارالعلوم حض چلان، اتھ کر تہٕ۔ یہِ چھُ دپان خبر لچھس ما گژھن رۄپیس 10,000 کم۔ یہِ چھُ دپان لچھس ما گژھن رۄپیس 10 کم، خبر مےٚ ما یی یِموٕے 10 سۭتۍ غُربت۔ اللہ تعالیٰ بچٲیِن۔ رب فرماوان، وَيَرْزُقْهُ۔ پتہٕ چھُس بہٕ أمِس دِوان رِزق تپٲرۍ۔ یپٲرۍ نہٕ أمِس گُمانٕے آسہِ، وہمے چھُ آسان۔ اللہ تعالیٰ دپان، مگر امہِ خٲطرٕ چھُ یہِ شرط کیٛاہ؟ کھوژُن۔ امہِ خٲطرٕ چھُ، ہتا وتہِ پککھ تہٕ کھوژ کٔمِس؟ وتہِ نیرکھ تہٕ تنہٲیی منٛز بیہکھ تہٕ کھوژکھ کٔمِس؟ توے کوٚر میٲنۍ تاجدارن بیان، فرموون، الاسلام علانیۃ۔ فرمووُن، اسلام چھُ ظٲہِر چیٖز۔ کیٛاہ فرمووُکھ؟ ریش تھاوُن، چۄگہٕ دیُن، دستار لاگُن، سۄرمہٕ ملُن، عطر ملٕنۍ، یہِ چھُ ظٲہِر۔ یہِ چھُ، اتھ پٔتۍ کِنۍ کیٛاہ چھُ، یہِ چھَنہٕ پتہ۔ مگر تاجدارن فرمو، والایمان فی القلب، ایمان چھُ دِلس منٛز۔ ایمان کتہِ چھُ؟ گوٚو، ایمانٕچ اصل جاے چھِ کتہِ؟ یہِ چھُ دِل۔ توے ووٚن نا تِمو، قرآن مجید کران بیان، ومن الناس من یقول آمنا باللہ۔ تِمو ووٚن ظٲہرس منٛز، اسہِ اوٚن ایمان۔ کس پٮ۪ٹھ؟ وبالیوم، بیٚیہِ اوٚن ایمان ٲخرت کِس دۄہس پٮ۪ٹھ۔ مگر اللہ تعالیٰ فرماوان، وما هم بمؤمنین۔ اے میون محبوب، یِم چھِی نہٕ مومنٕے۔ میانہِ رب کیازِ چھِنہٕ مومن؟ کیٛاہ وجہ؟ کیٛاہ دلیل؟ قرآن مجید یہِ بہٕ تہِ کرن بیان۔ فرماوان، فی قلوبہم مرض فزادہم اللہ مرضا۔ یتھ دلس منٛز یہِ ایمان ویپہِ ہے، یتھ دلس منٛز اتھ ایمانس جاے ٲس، ییٚتٮ۪تھ اتھ بیہنٕچ جاے ٲس، قرار اوس، سکوٗن اوس، تٔتھۍ دلس منٛز چھُ حسد۔ تٔتھۍ منٛز چھُ، تتہِ چھُ کینہٕ، تتہِ چھُ بغض، تتہِ چھُ دود۔ یہِ دود چھُنہٕ ECG سۭتۍ یِوان اتھِ۔ یہِ کتہِ ECG سۭتۍ اتھِ؟ ECG سۭتۍ اتھِ؟ اتہِ چھا ہارٹٕچ رگ برابر کِنہٕ نہ؟ یہِ دود چھُ یِوان بُزرگن نظرِ، تمہِ نظرِ سۭتۍ، نظرِ ولایت سۭتۍ اتھِ۔ نہ، ییٚمۍ سٕنٛدِس دِلس منٛز کیٛاہ چھُ؟ توے فرماوان، ییٚلہِ عٲلمس نِش بِہِو، اتہِ کٔرِو زیٚوِ رٲچھ۔ کیٛاہ کٔرِو؟ اتہِ کٔرۍزیو زیٚوِ رٲچھ۔ کیٛازِ یہِ وٕچھی قلقلہ کوٚرنا، گُناہ کوٚرنا، قرآن کیُتھ پوٚرُن، عین کیُتھ درٛاوُس، قاف کیُتھ پوٚرُن، طا کمہِ آیہِ پوٚرُن، وا کمہِ آیہِ پوٚرُن، عین کمہِ آیہِ پوٚرُن۔ یہِ چھُ وٕچھان یِمے لفظ، قرآن کمہِ آیہِ پوٚرُن۔ عٲلمس چھےٚ نا نظر؟ دوٚپُن، مگر ییٚلہِ ؤلیَس نِش گٔژھِو، ییٚلہِ فقیٖرس نِش گٔژھِو، ییٚلہِ خۄدا دوستس نِش گٔژھِو، اتہِ نہٕ زبٲنۍ رٲچھ، اتہِ کٔرۍزیو دِلس رٲچھ۔ اتہِ کٔرۍزِ کتھ۔ توے ییٚمہِ ساتن میٲنِس حضرت بابا داوودی رحمت اللہ علیہ گوٚو گُمانہٕ، دوٚپُن، واے، بہٕ کٔمِس پیٖرس پتہٕ پتہٕ لوٚگُس۔ بہٕ کٔمِس پیٖرس؟ مےٚ آسہٕ کنیٖزٕ کران واو۔ چیف جسٹس اوس نا، قاضی القضا اوس۔ دوٚپُن، مےٚ آسہٕ کنیٖزٕ کران واو۔ یُسُے چیٖز خۄش اوسُم گژھان، سُے اوسُس کھٮ۪وان۔ مگر ینہٕ بہٕ ییٚمِس پیٖرس سۭتۍ لوٚگُس، محبوب العالمس سۭتۍ لوٚگُس، تنہٕ نہ چھُ پانہٕ کھٮ۪وان، نہ چھُ مےٚ کھیٛاوناوان۔ گوٚوُے کیٛاہ؟ پانس سۭتی سونٛچان۔ پیٖرن دوٚپنس، او میانہِ یارا، کُلوکھا کرہا، میٚژِ دانا بنہِ ہا۔ کیٛاہ دوٚپنس؟ کُلوکھ کرہا، میٚژِ دانا بنہِ ہا۔ بابا داوودِ خاکی رحمت اللہ علیہ ووٚتھُس، پیٖرٕ، أسۍ ہے کویہِ مہرانس پٮ۪ٹھٕے، أسۍ ہے میٚژِ بالس پٮ۪ٹھٕے، أسۍ ہے میٚژِ پٮ۪ٹھٕے چھِ، کیٛازِ بنہِ نہٕ؟ دوٚپنس، رژھا گٔژھ۔ پیٖرن دوٚپُس، رژھا گٔژھ۔ درٛاو بابا داوودِ خاکی میٚژ ژھانٛڈنہِ۔ درٛاو نا؟ ییٚلہِ میٚژ ژھانٛڈنہِ گوٚو، یتھٕے میٚژِ تھپھ چھُ کران، تٔتھۍ چھُ بنان سۄن۔ کیٛاہ چھُ بنان؟ ٹایما گُزریو، دۄہ تہِ گُزریو، یہِ آو اورٕ۔ دوٚپنس، یوٗت ٹایم چھا لگان میٚژ اننس؟ یوٗت ٹایم چھا لگان؟ دوٚپنس، حضرت، نہ حض، بہٕ یتھ میٚژِ اوسُس تھپھ کران، تٔتھۍ اوس بنان کیٛاہ؟ سۄن۔ دوٚپنس، تمی منٛز أنۍ زِ رژھا۔ پیٖر ووٚتھُس، رژھا أنۍ زِ تمی منٛز۔ دوٚپنس، حضرت، سۄن ما لگان کُلوک صاف کرنس؟ دوٚپنس، یُس نہٕ کُلوک صاف کرنس لگہِ، تمہِ کُے گوٚو یا دِلس منٛز خیال۔ نظر کتہِ چھِ پیٖرس؟ ہُہ چھُ پانہٕ سونٛچان دِلس منٛز، سُہ چھا پیٖر؟ یہِ دِیٖزیو معٲفی، ییٚمِس نہٕ مُریٖد سٕنٛز خبر آسہِ۔ اس کے لیے تقویٰ، سودا کرُن پٔزۍ پٲٹھۍ۔ جناب محمد نفسی کوٚرُس أٹۍ أٹۍ، نفسی کوٚرُس پشیمان۔ نفس چھُ مدہوش، ہاں کل ژٹہِ۔ نفس ییٚمۍ روٚٹ، سُے ووت لامکان۔ یہِ چھُنہ کرُن کنٹرول۔ انانیت گٔے، تکبر گوٚو، بہٕ چھُس مۄکلیو۔ 400 ؤرین کٔر بنی اسرائیلس منٛز بزرگانِ دینو، خداے سٕنٛدیو دوستو عبادت۔ 400 وُہٕرۍ وٲتۍ تل پتال، خدا کی قسم، اکہِ غلطی سۭتۍ۔ تقویٰ، یہِ چھُ اکھ الگ چیٖز اکھ۔ پرہیزگٲری، یہِ چھُ الگ اکھ چیٖز اکھ، الگ اکھ موضوع اکھ، الگ اکھ ٹاپک اکھ۔ وقت کیو میانیو جوانو، جب تک تقویٰ حاصل نہیں ہوگا، رسول اللہ صلی اللہ علیہ وسلم کیا فرمو؟ اسلام چھُ ظٲہِر، ریش تھاوُن چھُ سہل، سۄرمہٕ لاگُن چھُ سہل، عطر ملٕنۍ چھِ سہل، چۄگہٕ لاگُن چھُ سہل، دستار دیُن چھُ سہل، مگر تقویٰ حٲصِل کرُن چھُ واریاہ دُشوار۔ واریاہ دُشوار چھُ یہِ۔ حضور فرمو، ایمان چھُ کتہِ؟ امہِ پتہٕ کوٚرُکھ وَيُشِيرُ إِلَىٰ صَدْرِهِ، امہِ پتہٕ کوٚرُکھ اشارٕ کوکُن؟ سیٖنے مبارکس کُن۔ کوکُن؟ ہاں۔ فرمووُکھ، التقویٰ هَاهُنَا، هَاهُنَا۔ فرمووُکھ، اسلام چھُ ظٲہِر، ایمان چھُ دِلس منٛز، تقویٰ چھُ سیٖنے مبارکس منٛز۔ اتھ تقویٰہس چھِ جاے کتہِ؟ سیٖنس منٛز۔ توے چھُ یہِ سیٖنہٕ بہ سیٖنہٕ پکان۔ یہِ کیٛاہ چھُ پکان؟ ہاں، یہِ چھُ بنان سیٖنہٕ بہ سیٖنہٕ۔ أسۍ چھِنا ونان علمدارن فرمو، یتھ واوٕ ہالے ژونٛگ کُس زالے، تِلہٕ کنہِ زالوس علم تہٕ دیٖن، مگر پرٛکتھ ترٛٲوِتھ سۄ کتھ پالے۔ کُل علم چھُے الف لام تہٕ میٖم۔ أسۍ ہے سٲری ونان، امیُک علم چھُ کٔمِس پاے؟ خۄدایس۔ تہٕ یہِ چھا سٲری ونان؟ مگر علمدار کیٛاہ ونان؟ کُل علم چھُے الف لام تہٕ میٖم۔ أمِس کتہِ پتہ سورُے علم چھُ أتھۍ منٛز؟ أمِس کتہِ پتہ یہِ؟ أمۍ کِتھ پٲٹھۍ ووٚن یہِ کُل علم چھُ الف لام تہٕ میٖم؟ أمی فرموو نہٕ حظ یہِ؟ یہِ ما میون کلام؟ یہِ کٔمۍ فرموو؟ علمدار دپان، پرٛکتھ ترٛٲوِتھ سۄ کتھ پالے، کُل علم چھُے۔ میانہِ پیٖر، مےٚ وَن، ژےٚ کتہِ چھے خبر؟ یہِ وَنہِ سُے خبر، ییٚمِس پتہ، یُس اتھ سنیومُت آسہِ۔ تی چھَس پوٚز۔ تیٚلہِ ما اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ رٔچھِن۔ کلام ما گژھِ گوٚب نہ وننہٕ کینٛہہ، یہِ گژھِ گوٚب کلام۔ یہِ گژھِ کلامہٕ گوٚب۔ وقتہٕ کہِ میانہِ جوانہٕ، یہِ چھُ واریاہ سرٛوٚن۔ یہِ چھُ واریاہ، یہِ چھُنہ ممبر۔ یہِ چھُ شریعتُک، یہِ چھُ شریعتُک پاس۔ یہِ چھُ شریعت۔ تو وقتہٕ کہِ میانہِ عزیز، میانہِ جوان، میانہِ دوست، ییٚلہِ اتھ زان کرکھ، علمدار دپان، پرٛکتھ ترٛٲوِتھ، یُس زن وُنۍ اوس تٔمِس بھائی صٲب فرماوان، طریٖقہٕ رٹُن غٲرن ہُنٛد ناو تھایہِ مُسلمان۔ خاندر کرِ غٲرن ہٕنٛدِس طریٖقس پٮ۪ٹھ۔ نماز پرِ نہٕ کینٛہہ، مولوٗد پرِ۔ مےٚ دیٖزِ معٲفی، کلام گژھِ گوٚب مےٚ، مگر بہٕ ونہٕ صحیح کتھ تۄہہِ۔ مولوٗد چھُ مستحب کٲم۔ کیٛاہ چھِ؟ چھَنا مستحب، ثواب میلٮ۪س۔ مولوٗدٕچ یہِ چھِ منٲومٕژ بزرگانِ دیٖنو، اصحابو، یہِ چھِ تمام یِم نبی سُنٛد پانہٕ منٲو رسول کریٖمن صلی اللہ علیہ وسلم، منٲوٕکھ نا؟ دوٚپ، بہٕ چھُس زامُت ژٔنٛدٕروارِ دۄہ، بہٕ چھُس اَمہِ دۄہ روزدر بیٚہوان۔ حضوٗرو منوو میٖلاد پانے، زیُن زایہِ دۄہ۔ مگر نماز، یہِ چھِ فرض عین۔ اگر نہٕ یہِ پرِ کانٛہہ، گۄناہ گار گژھِ نہٕ۔ یہِ چھُ محبتُک اکھ تقاضا، محبتُک اکھ معیار اکھ۔ اگر نہٕ پرِ کینٛہہ، گۄناہ گار گژھِ نہٕ۔ مگر اگر نہٕ یہِ نماز پرِ، کیٛاہ گژھِ؟ ہے، یہِ گژھِ نہٕ حض گۄناہ گار؟ رسول اللہ صلی اللہ علیہ وسلمس کیٛاہ آو فرماونہٕ قرآن مجیدس اندر؟ مےٚ دوٚپ، یہِ چھُ طوالتس کُن گژھان۔ رسول اللہ صلی اللہ علیہ وسلمس آو فرماونہٕ، یا رسول اللہ صلی اللہ علیہ وسلم، اتل ما اوحی۔ اے نبی علیہ الصلوۃ والسلام، تُہۍ کٔرِو تلاوت قرآن مجیدٕچ، یُس مےٚ تۄہہِ کُن نٲزِل کوٚر، یُس مےٚ تۄہہِ کُن وحی کوٚر۔ اے میانہِ محبوب علیہ الصلوۃ والسلام، امہِ پتہٕ کیٛاہ آس فرمان؟ واقم الصلاۃ، نماز کٔرِو قٲیِم۔ ان الصلاۃ تنہی عن الفحشاء والمنکر، یہی نماز وہ عبادت ہے جو انسان کو برائیوں سے روکتی ہے۔ جوانو، نماز ہٕنٛز تاکید آیہِ کرنہٕ۔ نماز آیہِ نہٕ مٔشراونہٕ کینٛہہ، نماز آیہِ پرناونہٕ، بلکہ پوٚر رسول کائناتن صلی اللہ علیہ وسلمن۔ حکم آو دِنہٕ، اگر نہٕ ژٕ کھڑا ہٮ۪ککھ نماز پٔرِتھ کینٛہہ، بِہِتھ پر، اگر نہٕ بِہِتھ ہٮ۪ککھ پٔرِتھ کینٛہہ، ہے لرِ پر سا، شۄنٛگِتھ پر، اگر نہٕ شۄنٛگِتھ ہٮ۪ککھ پٔرِتھ، مگر پر۔ نماز چھے نہٕ معاف۔ سفر کرکھ، سفر کرکھ 90 کلومیٹر، امہِ پتہٕ آوُے ژےٚ وننہٕ، نہ، وۄنۍ پٔرۍزِ نہٕ پوٗرٕ نماز، وۄنۍ کٔرۍزِ قصر، مگر پٔرۍزِ۔ معاف چھے نہٕ، ژور چھے زٕے پٔرۍزِ۔ کینٛہہ چھُنہٕ، تاکہِ ژےٚ گژھی نہٕ گۄبٮ۪ر گژھُن، شریعت کوتاہ آسان چھُ۔ مگر أسۍ چھِ گرِ بِہِتھ آسان، أسۍ چھِ گرن منٛز بِہِتھ آسان۔ رسول اللہ صلی اللہ علیہ وسلمن فرمو، مروا، ییٚمۍ سُنٛد ژٕ میٖلاد چھُکھ مناوان، بوز أمۍ سُنٛد فرمان، بوز أمِس تاجدار سُنٛد کلام، تلک کر اتھ کلامس نظر۔ فرمووُے نبی تاجدارن، مروا اولادکم بالصلاۃ، اے، دِ سا پننٮ۪ن اولادن حکم کمیُک؟ یہِ کٔمۍ فرمو؟ صاحبِ میلادن۔ اتٮ۪تھ کیازِ چھُکھ ژٕ ژلان؟ مےٚ دیٖزِ معٲفی۔ ژٕ کیازِ چھُکھ اتٮ۪تھ ژلان؟ ژٕ یہِ برونٛٹھ۔ یام ژٕ میلاد مناوکھ، پتہٕ نمازِ کرکھ رٲچھ۔ خدا کی قسم، ژےٚ میلی میلادس تہِ اجر، نماز پرنس تہِ اجر۔ فرمونَے، مروا اولادکم بالصلاۃ، دِ نمازِ ہُنٛد حکم۔ کمن؟ کر؟ وهم ابناء سبع سنین، ییٚلہِ یِم کٔژ وٕہٕرۍ گژھن؟ 7 وٕہٕرۍ۔ واضربوهم علیہا وهم ابناء عشر، ییٚلہِ 10 وٕہٕرۍ گژھنَے، اگر نہٕ نماز پرنَے کینٛہہ، ژٔنٛڈ لٲزٮ۪س، کوڑا لٲزٮ۪س، ٹافا لٲزٮ۪س، مگر نماز پرنٲوزٮ۪ن۔ وفرقوا بینہم فی المضاجع۔ دوٚپنَے، ییٚلہِ 10 وٕہٕرۍ گژھنَے، وۄنۍ ترٛٲوزٮ۪کھ نہٕ یِکوَٹہٕ بستر۔ ہے، بٲیِس نہٕ بٲیِس نِش وۄنۍ 10 وٕہٕرۍ پتہٕ شۄنٛگنَس اجازت۔ دَپان، خبر شیطان ما گژھِ غٲلب۔ یہِ کتہِ آو غٲر خاتوٗنہِ سۭتۍ، غٲر لڑکی سۭتۍ پارکن منٛز نژنس اجازت؟ یہِ کتہِ آو اجازت؟ أسۍ چھِنہ سٲری ونان أسۍ چھِ جنتی۔ ہُہ ونان ہُمِس بٕے چھُس جنتی، یہِ ونان ییٚمِس بٕے چھُس جنتی۔ مےٚ دپتا یارٕ میانہِ، کتھ بُنیادس پٮ۪ٹھ؟ اتھ آسہِ نا کانٛہہ پٔتۍ کِنۍ بیک؟ ییٚلہِ حضرت فاروق اعظمس دِژٕکھ جنتٕچ سرٹیفکیٹ، یہِ ما چھِ یاران کتھ؟ سرٹیفکیٹ دِنۍ، یہِ نژِ نا یِہوٚے سرٹیفکیٹ ہٮ۪تھ، ہے وٕچھ سا، ہے بہٕ چھُس جنتی۔ یہِ کٔمۍ سا دِژٕے؟ یہِ دِژ جناب محمد، ییٚمِس تاجدارن فرمو، وما ينطق عن الهوى ان هو الا وحي يوحى۔ دپان میانہِ نبی، یہِ نہ حض چھُنہٕ چون کلام آسان کینٛہہ، یہِ چھُ وحی خدا آسان۔ یہِ چھُنہٕ کلام نبی تاجدارن ہُنٛد، یہِ چھُ کٕہٕنٛدِ طرفہٕ آسان کلام۔ ییٚمِس وَنہِ نبی تاجدار وَنہِ، "ژٕ چھُکھ جنتی"، یہِ کیٛاہ کَرِ وۄنۍ اَمہِ پَتہٕ؟ یہِ ترٛایہِ ہا وۄنۍ اَمہِ پَتہٕ پَتھ کُن ڈوٚکھ، دَپہِ ہا، "مےٚ کیٛاہ پَرواے چھُ؟ مےٚ دِژ تاجدارَن جنتٕچ بشارت۔" مگر نہ، ییٚلہِ خلافتَس پٮ۪ٹھ بیٚہوان حضرت فاروقی، أمِس یی دَپان عیٖذ دۄہ بَچہِ، "بابا، نٔے پَلو، بابا، نٔے پَلو۔" حضرت فاروق اعظمس، یہِ چھُ نٮ۪صفہٕ دُنیاہَس کران حکوٗمت، بادشٲہی۔ أزیُک حُکمران چھُ، کۭژاہ سیکیورٹی چھس۔ فاروق اعظم رضی اللہ عنہ اوس دپان پنٕنۍ بچہِ، بابا، عید چھِ پگاہ، مدینٕکۍ سٲری بچہِ لاگن نٔے پلو، اسہِ تہِ گژھِ۔ فاروق اعظم تراوان پننِس وجودس کُن نظر، اتہِ چھُنہٕ پونٛسہٕ اویلیبل۔ یہِ گژھان خزانچیَس، دپنس، اکہِ رٮ۪تُک تنخواہ دِتم کیٛاہ ایڈوانس؟ یہِ ووٚتھُس واپس، دوٚپنس، بہٕ دِمے، مگر ژٕ دِ مےٚ گارنٹی، ژٕ روزکھا أکِس رٮ۪تس زِندٕ؟ کٔمِس ووٚنُن؟ فاروق۔ یہِ آو اورٕ واپس، دوٚپنس، نہیں، اس کی گارنٹی میں نہیں دے سکتا۔ اورٕ ییٚلہِ واپس آو، بچو ترٲو نظر، بابا، کپڑے نہیں لایا۔ دوٚپنس، بیٹے، پرانے کپڑوں کو گزارا کر لے۔ فاروق اعظم، کبھی پڑھا آپ نے؟ کبھی اس پہ آپ نے غور کیا؟ أمِس چھِ سرٹیفکیٹ دِژمٕژ جناب محمد رسول اللہ۔ أمِس چھُ کائناتٕکۍ پیغمبرن فرمومُت، ژٕ چھُکھ جنتی انسان۔ یِہوٚے چھُ کران بیت المالس حساب۔ منٛزٕ گوٚو کٲم، امہِ پتہٕ چھُ اکہِ دۄہ، وۄنۍ ییٚلہِ ٹایم مۄکلیو، بیت المالُک حساب مۄکلووُکھ کٔرِتھ، امہِ پتہٕ کوٚرُن یہِ بیت المالُک ژونٛگ ژھٮ۪تہٕ۔ أمِس آو وننہٕ، حضرت، ہنا تھٲوزِ ہا وۄنۍ دزوُن۔ دوٚپنس، اوٚتانۍ ٲس بیت المالٕچ کٲم، وۄنۍ چھس پرسنل پنٕنۍ کٲم، یہِ ہٮ۪کہٕ نہٕ بہٕ امہِ شمع سۭتۍ کٔرِتھ کینٛہہ۔ یہ تقویٰ ہے۔ یا چھُ پرہیزگٲری، یا چھُ خوف۔ أمِس حض چھِ حضوٗرن دِژمٕژ جنتٕچ بشارت۔ یِہوٚے درٛاو مدیٖنس منٛز۔ وتہِ پکان پکان ییٚلہِ گوٚو، راتھ کیُتھ اوس پنُن چہرے مبارک تھاوان ژوٗرِ۔ کیٛاہ اوس تھاوان؟ ژوٗرِ اوس تھاوان فاروق اعظم امیر المومنین۔ أکِس جایہِ ووت، اتہِ گٔیس ودنٕچ کیٛاہ؟ آواز گٔیس۔ أمِس گوٚو نزدیٖک، اتہِ وُچھُن خاتوٗنا اکھ یِمن بچن۔ دوٚپنَس، خاتوٗن، ژٕ کیٛازِ چھَکھ یِم بچہٕ ودناوان؟ دِوان کیٛازِ چھَکھ نہٕ؟ دوٚپنَس، دِمہٕ ہاکھ تیٚلہِ، ییٚلہِ یَتھ منٛز کینٛہہ آسہِ۔ أمۍ تُل پٮ۪ٹھٕ ٹھانٛڈ تھوٚد، اَتہِ وٕچھن کنہِ گرٛٮ۪کان۔ کیٛاہ وٕچھن؟ فاروق اعظمن وٕچھ اَتہِ پٔتلَس منٛز کیٛاہ گرٛٮ۪کان؟ کنہِ۔ أمِس ؤژھ خاتوٗن، دوٚپنَس، کَتہِ گٔے سانٮ۪ن بادشاہن سٕنٛز فِکِر؟ نبی تاجدارن ترٛٲے پتھ کُن، پانس پتھ کُن بادشاہ، مگر تِمن کتہِ گٔے سٲنۍ فِکِر؟ قیامت کہِ دۄہ گژھِ فاروق اعظمس کھڑا۔ یہِ کٔمِس چھِ ونان؟ سیدنا فاروق۔ أمِس چھِ حضوٗرن جنتٕچ بشارت دِژمٕژ۔ أمِس چھِ تاجدارن جنتٕچ بشارت دِژمٕژ۔ دوٚپنس، بہٕ گژھٕ قیامت کہِ دۄہ نبی تاجدارس برونٛٹھ کنہِ فاروق اعظمس کھڑا، گریبانس کرس تھپھ۔ بہٕ دپس، میانہِ نبی، یہِ حض گوٚو سُہ فاروق اعظم رضی اللہ عنہ، یِم ژےٚ پتھ کُن ترٲوتھکھ، مگر اسہِ غریٖبن کُن نہ حض اوسُکھ نہٕ نظر۔ اگر میون نبی بظٲہِر وٕنکٮ۪ن آسہِ، سُہ اوس غریٖبن تہٕ محتاجن کھیاوناوان تہٕ چاوناوان۔ فاروق اعظمس ژٔج پایو نازنیٖنو تل میٚژ نیٖرِتھ تہٕ درٛاو بیت المالس منٛز، گوٚو غریٖب۔ اتہِ تُلُن جو پننٮ۪ن شانن پٮ۪ٹھ۔ أمِس آو پنُن غلام، دوٚپُن، حضرت، بہٕ حض دِمے تُلِتھ۔ دوٚپنس، بوٗزُتھ نا، خاتوٗن گٔے فاروق اعظمس دعواگیٖر۔ اگر میون بار تُلکھ پننٮ۪ن شانن پٮ۪ٹھ، ہا، تیٚلہِ تُلہِ یہِ میون یہِ وزن تہِ۔ یہِ ووٚتھُس واپس، دوٚپُن، میانہِ امیر، بہٕ حض وندے زُو پنُن، مےٚ چھُ پنُن بار گوٚب، بہٕ کیٛاہ کرٕ اللہ؟ گرم چھُ واریاہ۔ آ میانہِ جوانا، أتھۍ گرمس منٛز چھُ تُلان فاروق اعظم، ودان ودان ووت أمِس خاتوٗن نِش۔ یہِ ترٛووُن برونٛٹھ کنہِ أمِس، یہِ خاتوٗن ؤژھ چوٗلہٕ زالنہِ۔ یہِ چوٗلہٕ ییٚلہِ دزان اوس، أمۍ لاج ژۄچہِ بناونہِ، أمۍ لٲج سبزی تیار کرٕنۍ، باقٕے معاملات۔ فرماوان، منٛزٕ چھُ یہِ چوٗلہٕ گژھان ژھٮ۪تہٕ۔ منٛزٕ چھُ یہِ چوٗلہٕ گژھان ژھٮ۪تہٕ۔ یہِ خاتوٗن چھِ ہٮ۪وان پھۄکھ دِنۍ۔ فاروق اعظم چھُس فرماوان، ژٕ مہٕ دِس، وَلہٕ بہٕ دِمَس پانے۔ ژٕ مہٕ دِس پھۄکھ، وَلہٕ بہٕ دِمَس پانے۔ امیر المومنین چھُ چوٗلس تہِ پانے پھۄکھ دِوان، نصفہٕ دُنیاہس چھُ کران حکوٗمت۔ یہِ چھُ چوٗلس پھۄکھ دِوان، یہِ چھُ چوٗلہٕ پانے زالان۔ أمِس ووت پنُن غلام، حضرت وَتھ نیرو۔ دوٚپنس، نہ نہ، توٚتام نیرٕ نہٕ کینٛہہ، یوٚتام نہٕ یِم بچہِ لاگن اسُن، یوٚتام نہٕ یِم بچہِ کھٮ۪ن تہٕ چٮ۪ن۔ ییٚلہِ یِمو مۄکلوو کھٮ۪تھ، یٔڈ بٔرِتھ ییٚلہِ کھیوٚکھ، فاروق اعظم گوٚو خاتوٗنہِ نِش۔ دوٚپنس، خاتوٗن، امیر المومنینس چھُ واریاہ ذمہٕ دٲری۔ فاروق اعظمس چھِ، آسٮ۪س نہٕ خیال روٗدمُت یوکُن، سُہ چھُ عدیٖم الفرصت، تٔمِس چھکھ بخشان، تٔمِس چھکھ معٲفی چھَس دِوان، یہِ ؤژھٕس واپس، بہٕ کتہِ دِمس؟ فاروق اعظمن لوگ ودُن، غلام ووٚتھ أمِس، دوٚپنس، اے خاتوٗن، ییٚمِس فاروق اعظمس متعلق ونان چھَس، بہٕ کتہِ بخشس؟ أمۍ تُل رویس پردٕ تھوٚد، دوٚپنس، سُہ امیر المومنین گوٚو یِہوٚے۔ سُہ فاروق اعظم گوٚو یِہوٚے۔ خاتوٗن ژٔج ودان کرٛٮ۪کھ نیٖرِتھ، میانہِ امیر، مےٚ دیٖزِ معٲفی۔ ژٕ نَے امیر المومنین تہٕ ادٕ کُس؟ بہٕ حض وندے گاش پنُن، بہٕ حض وندے زُو پنُن، بہٕ حض وندے کرٛٮ۪ن ماز پنُن۔ میانہِ امیر، مےٚ نہ حض روٗد نہٕ خیالے، ژٕے چھُکھ امیر المومنین۔ اگر نہٕ ژٕ تہِ یِیہکھ، میٲنۍ نۄم بچہٕ ما مرہن فاقے۔ دوٚپنس، مےٚ روٗدٕے نہٕ خیال، واریاہ کٲم چھم، واریاہ ذمہٕ دٲری چھم، وۄنۍ چھکھ معٲفی مےٚ دِوان۔ ووٚژھُس واپس، حضوٗر، مےٚ مت کر تہٕ شرمند۔ أمِس چھِ نبی تاجدارن جنتٕچ بشارت گۄڈے دِژمٕژ۔ یہِ چھُ تیٚلہِ تہِ ودان، یہِ چھُ تیٚلہِ تہِ اوش تراوان، یہِ چھُ تیٚلہِ تہِ خۄداے سٕنٛدِس خوفس منٛز ودان، دپان، واے میانہِ خۄدایہِ، بہٕ کیٛاہ کرٕ قیامت کہِ دۄہ اگر یہِ خاتوٗن گٔیم کھڑا؟ تلا میانہِ جوان ون، اسہِ کۭتیاہ نِنۍ دِل دُکھٲے وُنیُک تام۔ اسہِ چھُ مول گرِ، یہِ تہِ چھُ ناراض، اسہِ چھُ موج گرِ، یہِ تہِ چھِ ناراض، اسہِ چھِ موج آلو کران، أسۍ چھِنہٕ ماجہِ یورٕ آلوٕے دِوان واپس، ریسپانڈٕے چھِنہٕ أمِس ماجہِ دِوان۔ ہتا یہِ ماجہِ چانہِ تہٕ میانہِ خٲطرٕ پنٕنۍ زندگی قربان کٔر۔ اے میرے جوانو، فی سبیل اللہ، اللہ سے جڑ جاؤ، مصطفیٰ سے جڑ جاؤ، تقویٰ اپنے دلوں میں برپا کرو، تقویٰ کٔرِو حٲصِل۔ تُہۍ وٕچھِو، أسۍ گژھوا دُنیاہَس منٛز تہِ کامیاب، ٲخرتس منٛز تہِ گژھوا کامیاب، مگر کرو کیٛاہ؟ اسہِ گوٚو دُنیا سوار، اسہِ گٔے دُنیہٕچ زندگی سوار، اسہِ روٗد نہٕ یاد نہ خۄدا تہٕ نہ روٗد خۄداے سُنٛد رسول یاد۔ ول، ییٚمہِ سُنٛد أسۍ میٖلاد مناوو، ییٚمہِ سُنٛد أسۍ ذِکر کرو، ییٚمہِ سُنٛد أسۍ طریٖقہٕ رٹو، أمۍ سٕے نبی تاجدارس کُن کرو رجوع، وٕچھو کِتھ پٲٹھۍ گُزٲر زندگی جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تو وقت کیو میانیو عزیز ساتھیو، میانیو بزرگو تو دوستو، اس لیے مولود پاکُک کرو أسۍ تلاوت۔ تلاوتٕے یوت کرٕ بہٕ، تشریح کرٕ نہٕ بہٕ تتھ کینٛہہ۔ الحمدللہ، أسۍ سٲری چھِ لولہٕ وٲلی، أسۍ سٲری چھِ پرہیزگار انشاءاللہ۔ تُہۍ تہِ چھِو خدایا نیک بنٲومٕتۍ۔ اللہ تعالیٰ فرماوان، میٲنِس دربارس